ہتاے مےٚ وۄنۍ بدلہٕ تہٕ بہٕ تیٚلہِ اوس وَنان، مےٚ کیٛاہ کوٚر، کوٚر مےٚ؟ مےٚ کہے کوٚرُے ژےٚ وۄنۍ؟ مےٚ کَتہِ چھُ دیُتمُت مالٮ۪ن تہٕ بیٚیہِ چھِ اَتھ سفید بٕتھِس تھۄکھ۔ اَمی چھَس بہٕ وۄنۍ یہِ تھوٚپ دِوان نا۔ آز چھِ یِمَن سارنٕے یِمَن مٔکرٮ۪ن مٔہنِیَن آسان بد نظر۔ اگر مےٚ پَتہٕ نظر چھِ پوران، پَتہٕ چھِ مےٚ کھَسان پھیٚمہٕ پھٔلۍ۔ یِمَن کیٛاہ چھِ وَنان؟ خوٗبصوٗرت، خوٗبصوٗرت، کیٛاہ کَرُن، کیٛاہ کَرُن؟ میں اتنی خوبصورت ہوں، میں کیا کروں، کیا کروں؟ مٔہنِیَن تھاوٕ بہٕ، بہٕ چھَس نہٕ تِہٕنٛز۔ بہٕ چھَس وارٕ کارٕ چھُ مےٚ پَنُن خانٛدار اَصٕل، چھُ مےٚ سَنان چھُ اَصٕل پٲٹھۍ۔ بہٕ کیٛازِ کَرٕ بیٚیَن سۭتۍ عشق؟ بہٕ چھَس نہٕ عشق وِشق کَران کینٛہہ۔ بیٚیہِ چھَس بہٕ اِسلٲمی کوٗر، بہٕ چھَس مستانہ، بہٕ چھَس اِسلٲمی مٕژ۔ ٹھُک ٹھُک۔ ہے، ییٚتہِ چھا سا کانٛہہ؟ مےٚ باسان تِم ما سٲری حسلے موٗدمٕتۍ۔ پانہ قٕصہٕ کَرَکھ وۄنۍ راتَس ٹھُک ٹھُک، أژۍ وۄنۍ اَندَر ڈایریکٹ۔ ہمیں بھی پیار ہوا، ہمیں بھی پیار ہوا، ملاقات کی ہے گھڑی اب آئی آئی۔ السلام علیکم، ٹھیٖک چھِو حظ؟ بڑٕ عجیٖب اِنسان چھُکھ ژٕ۔ نیر سا دَپان ہے، وٕنہِ حظ کھیٚیَکھ میٛٲنِس پوزار۔ یہِ چھِ باسان بہٕ چھَس شریٖف، بہٕ چھَس آستان منٛز، بہٕ چھَس واریاہ خوٗبصوٗرت، بہٕ چھَس دِل سَتاوان چھُکھ۔ بہٕ حظ کَرَے وۄنۍ یِم أچھِ کارٕ، بہٕ کورَے وۄنۍ یِمَے ڈوٗنۍ سٕنٛدۍ پٲٹھۍ یِم أچھِ۔ گۄس کَتھ چھُکھ کھسان، ہاں؟ گۄس کیٛازِ چھُکھ کھسان؟ تُل بہٕ نیرہو۔ ہے، میڈم چھِ، ہے، میڈم، دروازٕ کھول، میڈم۔ ارے، کون بولے گا؟ أسۍ چھِ پانہ ییٚتہِ کُس کَتہِ کینٛہہ۔ سات ہوٗرے اَکہِ کوٗرے دِل مےٚ نیوٗ، سات ہوٗرے اَکہِ کوٗرے دِل مےٚ نیوٗ۔ نیٖل پھیرن لٲگِتھ ہوٗرے، اَمہِ کورے دِل مےٚ نیوٗ۔ مُنیٖب غنی وحدان، سیرے پھٔتۍ قٕسمتس۔ السلام علیکم، کیٛاہ سا ٹھیٖک چھِو حظ؟ ہے، بیٚیہِ ؤنۍتو، بیٚیہِ کیٛاہ چھُو آز تھوٚپُے تھوٚمُت؟ تھوٚپ وٲلۍ زِ ہا بۄن۔ تہٕ ژٕ ما چھُکھ گوٚمُت باورٕ؟ ژےٚ ما چھُے اَکہِ وَننہٕ وَسنٕے؟ بہٕ ہا دِمَے وۄنۍ لَتھ دَرٕ، بہٕ ہسا روزٕ بہٕ ہا چَنہٕ اَتھ بُڈٕ کھۄرَس منٛز ترٛیش۔ ژےٚ چھُے نا اَتھی یِوان؟ یوٗتاہ ژےٚ چھے نا گَرِ موج بیٚنہِ؟ آہا، گُڈ پویِنٛٹ ووٚنُتھ ژےٚ وۄنۍ۔ ییٚلہِ ژےٚ باسان چھُے ژٕ چھَکھ پانہٕ خوٗبصوٗرت، سُہ چون سُہ مۄنڈٕ خدر کیٛاہ چھُ تٔمِس میٛانہِ تٔمِس کانہِ زنان پتہٕ پتہٕ پکان؟ بہٕ تھاونَے سُہ نِکرٲیِتھ، اگر سُہ تور آوٕے۔ بہٕ چاونَے سُہ بُڈٕ کھۄرَس منٛز ترٛیش۔ بیٚیہِ چھےٚ گۄڈٕ لاگان ژٕ تہِ نخرٕ۔ جو ہماری گرلز کو چھیڑے گا، اس کو میں بھی چھیڑے گا۔ اچھا، بیادی معاف، دٔلیٖل چھِ یہِ، ژٕ گژھ وٕنکٮ۪ن گرٕ، خٲر دہ گژھ خٲر، فِکرِ تارس، سُہ چھا دھوکہٕ دِوان سُہ علی نردُن، ہُتہِ پکان تٔمِس کانہِ زنانہِ پتہٕ پتہٕ، بہٕ ییٖژاہ خوٗبصوٗرت ٲسٕس، ہے، مےٚ نَے کٔرٕے بے وفٲیی، تٔمۍ کَتہِ کٔر بے وفٲیی؟ ہے، فِکرِ حظ تارس، ژٕ گژھ کٲم، ژٕ گژھ گرے وٕنکٮ۪س۔ أمِس ژارے مےٚ فِکرِ، أمِس شیطان خاندارس۔ مےٚ کاڑٮ۪ن منٛز جان رکھے، اللہ رکھے۔ مےٚ کاڑٮ۪ن منٛز جان رکھے، اللہ رکھے۔ دوران ووران، سفید گوشہِ، یپٲرۍ گوشہِ، یپٲرۍ گوشہِ، مگر منٛجس۔ یتھ چھِ ونان اِنڈیہُک جنڈٕ۔ تتھ چھِ دۄن سایڈن، مگر منٛجس چھِ آسان یلے۔ وۄنۍ چھُس بہٕ کٲم کران، مےٚ باسان تٔمۍ کورِ کیٛاہ بہٕ مون، تٔمۍ دوٚپ پوٚتُر دوٚپُن، تٔمۍ کانہِ زنانہِ کیٛاہ بہٕ مون، تٔمۍ دوٚپ پوٚتُر دوٚپُن، بہٕ وَنَے پَتہٕ جواب۔ مےٚ چھِ باسان چھِ زنان خوٗبصوٗرت۔ عقل ما چھَس؟ عقل چھَس نہٕ کُنچی۔ تٔمِس کَتہِ لَگہِ پَتہ؟ تٔمِس چھَنہٕ یہِ لَگان پَتہ بازر راتَس اَنہَرچَن کورٮ۪ن فون کَرُن۔ تٔمِس یہِ لَگہِ پَتہ، ہُہ کَتہِ لَگٮ۪س پَے؟ مےٚ کیٛاہ بہٕ چھُس وَنان دھرمیندر لایٹ۔ بہٕ ژَلَے وۄنۍ اَپورٕے، لاگوس فیشن ویشن۔ جنانو۔ بڑا چھُ گژھان یِکُن۔ ہے، کیٛاہ سا جانو، جانو جِگری، ٹھیٖک چھُوا جانو؟ ہے جانو، ٹھیٖک چھکھا؟ گژھ میٛانٮ۪ن اَتھٮ۪ن پٮ۪ٹھ کُن دفعہ۔ ہتاے مےٚ وۄنۍ بدلہٕ تہٕ بہٕ تیٚلہِ اوس وَنان، مےٚ کیٛاہ کوٚر، کوٚر مےٚ؟ مےٚ کہے کوٚرُے ژےٚ وۄنۍ؟ مےٚ کَتہِ چھُ دیُتمُت مالٮ۪ن تہٕ بیٚیہِ چھِ اَتھ سفید بٕتھِس تھۄکھ؟ ژٕ ؤلی نَدٕرِ زٔج مےٚ علی۔ بیٚیہِ ژَٹہِ مےٚ یہِ دٲر۔ کیٛاہ اوسُکھ تٔمِس کانہِ سۭتۍ کران دَنٛد بارے۔ زنان ٲسٕے گرِ۔ تہٕ چاہے زنان ٲسٕے گرِ، علی نہ لڑیو۔ لٔج مےٚ لیف۔ تہٕ بیٚیہِ پیوٚو یہِ ڈونٛٹھ۔ ژےٚ نِمَتھ ژٕ ژوٗنٛٹھ۔ خۄدایا۔ لٔگۍ بِشاٹَس۔ أمِس کیٛاہ چھِ لٔجمٕژ پَتہ؟ مےٚ پَزی وۄنۍ پھر سا کاپی وَرُق۔ تۄہہِ باسے تٔمِس یہِ نہٕ مےٚ یہِ زنان چھِ گرِ، بہٕ پَکہٕ لُکَن ہٕنٛدۍ پَتہٕ۔ اَکھ گۄڈٕ چھِ گاسہٕ ژٔجوٕنۍ نِنۍ۔ مےٚ باسے گِنٛدان۔ وٕچھ ژےٚ کیٛاہ چھِ لَگان میٛانہِ مذاق۔ ژٕ تہِ ژھوٚپہٕ کران، ژٕ تہِ نہٕ ہَنتہٕ منٛز گژھان کینٛہہ۔ بیٚیہِ چھُکھ ہُتھ کٔنۍ لاگان وۄنۍ یہِ، بیٚیہِ چھِ کاپی لاگان وَرُق پھِرُن۔ زَن زانَکھ نہٕ کِہیٖنۍ، مےٚ چھِ پَے ژٕ شیطان چھُکھ۔ بہٕ ژَلَے وۄنۍ، مےٚ وَنہِ ییٚتہِ کینٛہہ۔ نَے وۄنۍ ژَل، تۄہہِ واے ژٕ کوٚتٕے ژَلہِ۔ تۄہہِ وۄنۍ کیٛاہ بَنہِ مےٚ؟ ژٕ صُبحن کانہِ ٲے۔ یہِ گوٚژھ وۄنۍ تاوَن ژَلنٲوتَم، زَنان ژَلنٲوتَم، زَنان ژَلنٲوتَم۔ تۄہہِ ژےٚ تہِ ہَے گوٚژھُے خانٛدر ژھٕنُن، ترٛٲوِس ژَلنٲوتَم، زَنان ژَلنٲوتَم، زَنان ژَلنٲوتَم۔ خانٛدارَے چھُ سُہ، ژےٚ خانٛدارَے چھُے ژٕ کٔجہٕڑا ہِش۔ تہٕ تٔمِس خانٛدارَس زول مےٚ سُہ مَس۔ ہتَے صُبحانیا، ہتو صُبحان کانیا، زول مےٚ یہِ مَس، بیٚیہِ زول مےٚ یہِ ٹرٛیک، سُہ تہِ لوگ مےٚ تَتھ۔ ژےٚ کیٛاہ میون، ژےٚ کیٛاہ میون کَرُن؟ تہٕ صُبحانو، صُبحانو۔ ہتا وۄنۍ کیٛاہ کَرٕ بہٕ زَنانَس تَوَے؟ تو دوستو، ویڈیو آسیو تۄہہِ پسنٛد آمُت۔ اگر اَمیُک پارٹ 2 تہِ چھُو ضوٚرَتھ، تیٚلہِ تُلہٕ بہٕ تۄہہِ ٹیپ۔ بہٕ تھاوٕ تیٚلہِ تۄہہِ لٲگتھٕے۔ کمنٹس منٛز ؤنۍزیو ضروٗری۔ بیٚیہِ کٔرۍزیو سبسکرایب۔